على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله لعلكم ترحمون. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللہ تعالیٰ سُنٛد چھُ کرم احسان کہِ أسۍ چھِ ایمان وٲلۍ، جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدۍ اُمتی۔ خۄدایَن پننہِ مہربٲنی سۭتۍ، پننہِ یژھنہٕ سۭتۍ، پننہِ فضلہٕ سۭتۍ اَسہِ کوٚرُن ایمان عطا۔ واریاہ چھِ تِم لوٗکھ یِم سانہِ کھۄتہٕ زیادٕ قٲبِل، ذہیٖن، دولتہٕ وٲلۍ، آسَن وٲلۍ، مگر ایمان چھُکھ نہٕ نصیٖب کِہیٖنۍ تہِ۔ اور تِہِنٛدِ مرنہٕ پتہٕ تِہِنٛز زندگی گژھِ بڑٕ مُشکِل تہٕ کٹھِن حالاتن منٛز ایمان نہ آسنٕکۍ وجہ۔ اور سانہِ منٛگنہٕ بغٲر، سانہِ وننہٕ بغٲر خۄدایَن کوٚر اَسہِ یہِ ایمان عطا۔ یہِ چھِ اللہ تعالیٰ سٕنٛز بٔڑ بار مہربٲنی۔ ییٚلہِ ایمان آسان چھُ، تیٚلہِ چھُ اِنسانَس احترام تہِ آسان، اکرام تہِ آسان، یَکُت تہِ آسان، خوفِ خدا تہِ آسان، دُنیاہَس منٛز تہِ بَڑٕ سوٗنٛچ سوٗنٛچ پَکان، ٲخرتٕچ تیٲری کَران۔ یِتھ پٲٹھۍ اگر اَسہِ زٕ پَچہِ چھِ رَلاوٕنۍ، اَمہِ خٲطرٕ چھِ اَسہِ یِمَن پَچَن دۄن کِل لاگُن، یا چھِ اَمہِ خٲطرٕ فیویکول استعمال گژھان۔ سیرِ زٕ چھِ تہٕ سیٖمَٹھ چھِ لاگُن۔ کپُر پیٖس چھِ رَلاوُن، تَتھ چھِ ٹیپ دِنۍ۔ یِتھَے پٲٹھۍ أسۍ چھِ وٕچھان، اگر کُنہِ ساتَن اَسہِ چھِ یِوان کُنہِ ساتَن دَب کَلَس یِوان، اَتھ نِوان پَنُن پان برٛونٛہہ کُن، کَلَس گژھِ نہٕ دَب یُن کینٛہہ۔ أچھ چھی، أچھ دِوان پَنُن پان بٕتھِ، یہِ ہسا اَتھ دِوان، یہِ کیٛاہ چھُ؟ یہِ چھُ اَکھ جان اَکھ، اَکھ زُو اَکھ اَندَر، اَکھ روح اَکھ چھُ، ییٚمۍ اَسہِ یہِ یَکُت سٲنِس جِسمَس دیُتمُت چھُ۔ تہٕ اَتھ چھِنہٕ یَژھان زِ یہِ حظ یہِ أچھ گژھِ ٹاس یُن، کَلَس گژھِ ٹاس یُن۔ سٲری چھِ پَنٕنہِ پَنٕنہِ پٲٹھۍ دِفاع کَران، پَنٕنہِ پَنٕنہِ پٲٹھۍ واتان کہِ اَتھ گژھِ نہٕ آزار واتُن کینٛہہ، اَتھ گژھِ نہٕ تکلیٖف واتُن کینٛہہ۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ ہَن اَسہِ یہِ جِسم دیُتمُت۔ تہٕ جِسمَس چھُ اَکھ تان یَژھان بیٚکِس گژھِ نہٕ تکلیٖف واتُن کینٛہہ، بیٛاکھ تان چھُ یَژھان بیٚکِس گژھِ نہٕ۔ اگر أکِس تانَس أچھ آسہِ خۄداے رٔچھِن کٲنٛسہِ دود یا دَنٛدَس آسہِ دود، أمِس چھا راتَس نیٚنٛدٕر یِوان؟ کینٛہہ چھَس نہٕ یِوان۔ حالانکہِ اگر یٔڈ چھُ دود، أچھَن کیٛاہ اَتھ سۭتۍ؟ أچھ کٔرِن نیٚنٛدٕر، مگر أچھ چھَنہٕ نیٚنٛدٕر یِوان کینٛہہ۔ کھۄرَس چھُ دود، باقی باڈی کیٛاہ؟ باقی باڈی کَرِ آرام، مگر نہ، یہِ چھُنہٕ گژھان کینٛہہ۔ آز چھِ روبوٹ بَناوان عام طور، روبوٹ چھِ بَنٲومٕتۍ، روبوٹ چھِ دَپان، تِم چھِ دۄہَس راتَس آسان کٲم کَران۔ کیٛاہ چھِ؟ دۄہَس راتَس آسان کٲم کَران، توتہِ چھِنہٕ تِم تھَکان کینٛہہ۔ پَتہٕ وٕچھو تعلیٖمی لحاظ، دَپان تِمَن پرٛژھتو دُنیاہُک کانٛہہ تہِ سوال، تِم وَننو مِنٹَن منٛز۔ پَتہٕ چھِ لیکھَن وول اَکھ لیکھان زِ پَگاہ قیامتٕکۍ دۄہ یہِ یُس روبوٹ بَناوَن وول اِنسان چھُ، بیٚیہِ سُہ اِنسان یُس خۄدایَن بَنوو، یِم دۄنوَے زَن یِن خۄداے سٕنٛدِ بارگاہہِ منٛز پیش کَرنہٕ۔ یہِ روبوٹ بَناوَن وول وَنہِ، پروردگارا، ژےٚ یُس اِنسان بَنووتھن، یہِ اِنسان یُس چھُ، یہِ چھُ تھَکان۔ کامہِ پَہر چھِ کَران، پَتہٕ کیٛاہ چھِ گژھان؟ پَتہٕ چھِ تھَکان۔ ژیٖرۍ چھِ أمِس شۄنٛگنَس تہِ آسان ضروٗرت، أمِس کھٮ۪نَس تہِ ضروٗرت، أمِس چٮ۪نَس تہِ ضروٗرت۔ مگر یُس مےٚ یُس رابوٹ بَنومُت چھُ، اَتھ رابوٹَس چھِنہٕ، یہِ چھُنہٕ تھَکان کینٛہہ تہِ، یہِ چھُ پَکان آسان۔ بیٚیہِ پرٛژھتو کانٛہہ تہِ سوال، یہِ چھُ مِنٹَن منٛز وَنان۔ دَپان اللہ تعالیٰ کَرِ کٲم، أکِس اِنسانَس ترٛایہِ کانٛہہ تکلیٖف۔ کیٛاہ ترٛایہِ؟ تکلیٖف۔ ییٚلہِ تکلیٖف ترٛایہِ، بیٛاکھ یِیَس، ہیوٚ دود چھےٚ، دوا پھوٚل گژھِ یا، توٚرُو فِکرِ؟ بیٚیہِ کُنہِ کامہِ ہٕنٛز چھےٚ ضروٗرت؟ دَپان أکِس کَرِ دود، 10 یِنَس شاندَس أنٛدۍ پٔکۍ، 10 یِنَس۔ پَتہٕ روٗد رابوٹ، رابوٹَس ژھٕنۍ اَکھ تان کٔڑِتھ، أکِس رابوٹَس ژھٕنۍ اَکھ تان کٔڑِتھ، بیٛاکھ چھُ بِہِتھ کَران پَنٕنۍ کٲم، تَس نہٕ گرٛینہ پرٛینہ۔ پَتہٕ وَنہِ پَروَردِگار، یِہوٚے چھِ فرق چٲنِس رابوٹَس تہٕ میٛٲنِس اِنسانَس یُس مےٚ بَنومُت۔ تہٕ اَمیُک چھُ اَسہِ یِہوٚے سبق میلان کہِ اِنسانَس گژھِ أکِس بیٚکِس سٕنٛز درد آسٕنۍ۔ ٹھیٖک چھا؟ اور پَتہٕ یُس رِشتہٕ آسہِ مٲلۍ سُنٛد، نیٚچوۍ سُنٛد، بایَن ہُنٛد، اَتھ منٛز گژھِ زیادٕ یَکُت آسُن۔ اور یَکُت کُس چیٖز دی اَسہِ؟ یَکُت دی لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ محنت کَرو اَتھ خٲطرٕ، دیٖن سَمجھنٕچ کوٗشِش کَرو، دیٖنَس پٮ۪ٹھ پَکو، تیٚلہِ گژھن سٲنۍ سٲری مسٲیِل حل۔ کیٛاہ گژھن؟ اَوَے قرآنِ پاکٕچ یُس یہِ آیت مےٚ تِلاوت کٔر کہِ ایٖمان وٲلۍ یِم چھِ، تِم چھِ بٲے۔ کیٛاہ چھِ؟ لہذا تِمَن کَرنٲیِو سُہ صلح پَتہٕ۔ اصلحوا بین اخویکم، پنٛنٮ۪ن بایَن ٲسۍزیو صلح کَران۔ یِتھَے پٲٹھۍ بیٚیہِ جایہِ فرموو پروردگارن، لا خیر فی کثیر من نجواہم، زِ یِمن یِہِنٛدۍ دوٗنۍ دوٗنۍ مشورٕ کرنس منٛز چھنہٕ کانٛہہ خٲر کینٛہہ، الا اَوَے سُہ، من امر، یُس حُکم دی، بصدقۃ، صدقت کرنہٕ، الا من امر بصدقۃ او معروف، یا کُنہِ نیکی ہُنٛد، او اصلاح بین الناس، یا لوٗکن درمیان صلح کرنہٕ۔ اَوَے چھُ اللہ تعالیٰ أکِس جایہِ بیٚیِس جایہِ یاد پاوان مُسلمانَن۔ جناب رسول رحمت صلی اللہ علیہ وسلم تشریف آننہٕ برونٛٹھ عربٕکۍ یِم لوٗکھ ٲسۍ، تِمَن اوس سخ جنگ گژھان پانہٕ ؤنۍ۔ حتیٰ کہِ اگر مول اوس مران، سُہ اوس نیٚچوِس گژھان وصیت کٔرِتھ کہِ وٕچھ سا گوٚبرا، اَسہِ چھُ یِمَن سۭتۍ جنگ، لہذا یِمَن ہیٚیہِ زِ بھرپوٗر بدلہٕ۔ یِتھَے پٲٹھۍ ہَتھ بَدٮ۪ن ؤرِین روٗد یہِ جنگ تِہٕنٛز چلان، یہِ لڑاے تِہُنٛد چلان، تاکہِ تشریف اوٚنُکھ جناب رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ مُسلمان مکہس منٛز، تتہِ ٲس نہٕ حالات ٹھیٖک کینٛہہ، تِمن پیوٚو پنُن وطن ترٛاوُن، پنُن گرٕ بار ترٛاوُن، پیوٚوُکھ گژھُن کوٚت؟ مدینۃ المنورہ۔ وۄنۍ ییٚتہِ گرٕ بار ترٛووُکھ، أمِس کیٛاہ آسہِ سۭتۍ؟ أمِس ما آسہِ سۭتۍ کینٛہہ؟ یِم گٔے مکہ تہٕ جناب رسول پاک صلی اللہ علیہ وسلم بنوو یِہٕنٛز برادری۔ کیٛاہ بنوو؟ عقدِ مواخات چھِ تَتہِ وَنان۔ اور برادری منٛز کیٛاہ گوٚو کہِ مدینۃ المنورہ اگر کٲنٛسہِ باغ اوس، تٔمۍ تُل، نٮ۪صٕف چھِ دِوان سُہ کَس؟ أمِس۔ توٚرُو فِکرِ؟ دُکان چھِ، اَتھ دُکانَس چھِ نٮ۪صٕف کَران، نٮ۪صٕف دِوان أمِس، نٮ۪صٕف کھٮ۪وان پانہٕ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ واقعہ اَکھ آمُت زِ اَکہِ دۄہ چھُ اَکھ کلہر اَکھ یِوان أکِس صحابی سُنٛد گَرٕ۔ اور سُہ چھُ وَنان، "میون چھُ سہلٕے، بہٕ سوزَے پنٛنِس أمِس ہمسایَس۔" ٹھیٖک چھا؟ اور ہمسایَس چھُ وَنان، ہمسایَس چھُ وَنان، "بیٚکِس سوزو۔" ہُہ چھُ وَنان، "بیٚکِس۔" واتان واتان یہِ چھُ لاسٹَس چھِ کلہر واتان بیٚیہِ توٚتُے یِم گۄڈٕنیتھ سوز۔ یِتھۍ ٲسۍ حضرات صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ گویا یہِ چھُ اَسہِ سبق اَکھ دِوان، یہِ چھُ اَسہِ ہیٚچھناوان کہِ مُسلمان یُس آسان چھُ، أمِس گژھِ بَڑٕ ماے محبت آسُن۔ اَوَے فرموو، "المؤمن مؤلف"، ایمان وول چھُ بڑٕ قابلِ محبت آسان۔ "ولا خیر فی من لا یألف ولا یؤلف"، کہِ تَس منٛز چھُنہٕ کانٛہہ تہِ خٲر یُس نہٕ محبت کَرِ کینٛہہ، یَس سۭتۍ نہٕ محبت یی کرنہٕ کینٛہہ۔ گویا خلقُک یُس چھُ، اَسہِ چھُ یِوان سبق ہیٚچھناونہٕ قرآنِ مجیدس اندر تہِ اور حدیثن اندر تہِ، اور جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز سیرت تہِ چھِ اَسہِ یِہوٚے کَتھ ہیٚچھناوان، وٮ۪ژھناوان زِ أسۍ گژھو پانہٕ ؤنۍ یَکُت تھاوٕنۍ۔ کیٛاہ گژھو تھاوٕنۍ؟ یَکُت تھاوٕنۍ، أکِس بیٚکِس سٕنٛز ہمدردی گژھِ آسٕنۍ، بَڑٮ۪ن گژھِ لۄکٹٮ۪ن پٮ۪ٹھ شفقت آسٕنۍ، اور لۄکٹٮ۪ن گژھِ پنٛنٮ۪ن زِٹھٮ۪ن ہُنٛد اکرام تہٕ احترام آسُن۔ اور بیٚیہِ گژھِ شریعتٕچ تعظیٖم آسٕنۍ۔ شریعتٕچ کیٛاہ گژھِ آسٕنۍ؟ تعظیٖم گژھِ آسٕنۍ۔ ییٚمہِ ساتہٕ صحابہٕ صٲب آیہِ کَڑنہٕ مکہ المکرمہ منٛز، تَمہِ ساتہٕ مکہ گوٚو پَتہٕ فتح، مُسلمانَن ہُنٛد حکوٗمت آیہِ، اَکھ صحابی اَکھ گوٚو جناب رسول پاک صلی اللہ علیہ وسلم کَنَس تَل کیٛاہ تام۔ بیٚیہِ رسول پاک صلی اللہ علیہ وسلم ووٚننَس کَنَس تَل کیٛاہ تام۔ یہِ چھُ بَڑِ دِوان کرٛٮ۪کھ، مےٚ حظ چھُ منظوٗر، مےٚ حظ چھُ منظوٗر۔ ہُم باقٕے صحابہٕ چھِ پرٛژھان، ہے، کیٛاہ دٔلیٖل؟ أمِس کیٛاہ کَتھ آیہِ وَننہٕ؟ أمۍ کیٛاہ کَتھ ؤنۍ؟ یہِ کَتھ پٮ۪ٹھ چھُ یہِ بَڑِ بَڑِ وَنان؟ دوٚپُن، مےٚ وَنیٛاو یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ أسۍ مکہ منٛز کَڑنہٕ آیہِ، ییٚتہِ حظ اوس میون مکان، یہِ حظ کوٚرُکھ یِمو زبردستی قبضَس منٛز۔ بہٕ چھُس یَژھان آز دیٛانٲیتو مےٚ یہِ واپَس۔ صحابہ، جناب رسول پاک صلی اللہ علیہ وسلم، ٹھیٖک چھُ، بہٕ دیٛاناوَتھ ژٕ واپَس، اگر ژٕ یَژھکھ بہٕ، البتہ بیٛاکھ سودا چھُیا ژےٚ منظوٗر؟ بیٛاکھ سودا؟ دوٚپُن، کیٛاہ سودا؟ دوٚپُن، سودا چھُ یہِ منظوٗر، یہِ چھُ سودا چھُ یہِ، یا رَٹ ژٕ ییٚتٮ۪تھ مکان، یا دیٛاناوَے بہٕ جنتَس منٛز اَمہِ بدلہٕ مکان۔ دَپان، سُہ لوٚگ کرٛٮ۪کھ دِنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ فٲصلہٕ منظوٗر، مےٚ حظ چھُ منظوٗر، مےٚ حظ چھُ۔ یِتھۍ ٲسۍ صحابہ کرام رضوان اللہ۔ بُزرگن ہُنٛد واقعہ چھُ آمُت کہِ اکھ نفرا اکھ اوس، سُہ اوس گژھان کاربار کرنہِ۔ کیٛاہ اوس گژھان؟ کاربار اوس کرنہِ گژھان۔ کاربار ییٚلہِ کرنہِ گژھان اوس، پتہٕ اوس یہِ حظ یہِ 4 رٮ۪تھ ٲسۍ أمِس اَپٲری لگان۔ کیٛاہ ٲسۍ کران؟ 4 رٮ۪تھ ٲسۍ أمِس اَپٲری لگان۔ پتہٕ آو أمِس اَکہِ دۄہ سونٛچ یہِ، ہے، بہٕ چھُس آسان 4 رٮ۪تن اوٗرۍ، بہتر چھُ بہٕ کَرٕ یَپٲرۍ بیٛاکھ نِکاح۔ کیٛاہ کَرٕ؟ گوٚو خانٛداری چھِ تٔتی۔ کوٚر أمۍ بیٛاکھ نِکاح، آو واپَس ییٚمہِ چکرٕ، خانٛداری باسیٛاو کیٛاہ تام چھُ، خانٛداری گوٚو شک۔ علیکم السلام۔ اَپارِ بِہِو۔ خانٛداری گوٚو شک۔ کیٛاہ گوٚوس؟ شک گوٚو کہِ کیٛاہ تام چھُ۔ تٔمۍ سۄکھروو بیٛاکھ اَکھ بُزرگ زٔنۍ اَکھ۔ کیٛاہ سۄمبروو؟ بیٛاکھ بُزرگ زٔنۍ، دوٚپُن، "ژٕ گژھ، ژٕ وٕچھ۔" سُہ گٔے، کوٚرُن پَتہ شَتہ، دوٚپُن، "واقعی کیٛاہ تام چھُ۔ أمِس چھُ خانٛدر کَرُن۔" دوٚپُن، "ٹھیٖک چھُ۔" ہُہ اوس دَپان، "وَلہٕ، وۄنۍ چھُ شریعت اِجازت دِوان، وۄنۍ کَتھ چھُ مےٚ أمِس سۭتۍ نیاے نیاے لاگُن؟ کوٚرمُت چھُ تہٕ کٔرِن، پَنُن چھُس ہٮ۪کان، اگر ہیٚکہِ۔" بہرحال، کینٛہہ کالا چھِ گژھان تہٕ یہِ چھُ گُزران۔ یہِ نفر کیٛاہ چھُ؟ گُزران۔ ییٚلہِ کانٛہہ گُزران چھُ، أمۍ سٕنٛز وراثت چھِ یِوان تقسیٖم کرنہٕ۔ کیٛاہ چھِ یِوان؟ وراثت چھِ یِوان تقسیٖم کرنہٕ۔ توٚروٕ فِکرِ؟ کہِ ییٚمہِ ساتہٕ تقسیٖم چھِنہٕ گژھان کینٛہہ، پَتہٕ چھِ حق تلفی گژھان۔ لہذا بہتر چھُ یہِ گژھِ أتی بٲگرُن۔ کیٛاہ گژھِ؟ پَنُن پَنُن حِصہٕ بٲگرُن۔ پَتہٕ گٔے برادری۔ برادری چھِ آسان دِلہٕ سۭتۍ، سُہ چھُنہٕ آسان زٔمیٖن یَکوَٹَے تھاونہٕ سۭتۍ۔ اگر دِلَس منٛز آسہِ برادری، دِل آسَن کُنی، کاربار ٲسۍتَن الگ، پَرواے چھُنہٕ۔ وۄنۍ اگر کاربار اوس کُنُے، مگر دِل چھِنہٕ رَلیمٕتۍ، تیٚلہِ چھُ خوٗن آسان۔ تیٚلہِ کیٛاہ چھُ آسان؟ خوٗن چھُ آسان۔ توٚروٕ فِکرِ؟ اچھا، تٔمۍ کٔر کٲم، دوٚپُن، وۄنۍ چھُ أمۍ سُنٛد وراثت بٲگراوُن۔ تہٕ وۄنۍ چھُ اِسلام وَنان، شریعت وَنان زِ اگر خانٛدار گُزرِ، پَتہٕ آسہِ أمِس اولاد، أمۍ سٕنٛز خانٛداری چھِ ٲٹھِم حِصہٕ تَران۔ کٔژِم حِصہٕ؟ ٲٹھِم حِصہٕ۔ خانٛداری اَکٕے آسہِ، تَس تہِ تَرِ ٲٹھِم، اور اگر زٕ ژور آسَن، یِمَن تہِ یِہوٚے ٲٹھِم حِصہٕ بٲگرٲیِتھ دِنہٕ۔ یہِ اوس بوٚڑ بِزنِس مین، أمِس ییٚمہِ ساتہٕ بٲگراے، دَپان، "چاندیو زٕ ژور بۄہرِ آے، چاندیو سۄنہٕ سُنٛد پونٛسہٕ آے مےٚ۔" وۄنۍ چھِ یِوان، أمۍ سٕنٛز خانٛداری چھِ یِوان ٲٹھِم حِصہٕ، مگر أمۍ سٕنٛز خانٛداری چھِ وَنان، "ہے، أمۍ چھُ بیٛاکھ نِکاح کوٚرمُت، صرف چھِ مے پَتہ، بیٚیہِ چھَنہٕ پَتہ کٲنٛسے۔ لہذا بہتر چھُ بہٕ سوزٕ ہُمِس تہِ پَنُن حِصہٕ۔" زٕ بۄہرِ تھاوَن پانَس، زٕ بۄہرِ سوزَن۔ سۄکھرووُن نفر، ووت سُہ تَتھ۔ ییٚمہِ ساتہٕ سُہ ووت تہٕ تٔمِس ووٚنُکھ، دوٚپُن، "ہے، یِتھ پٲٹھۍ چون یُس خانٛدار اوس، سُہ گُزریٛاو، چون حِصہٕ چھُسَے بہٕ یور ہٮ۪تھٕ آمُت۔" تٔمۍ ووت پَہرَس پَہرَس کرنہٕ، کوٚرُن ودنہٕ ہنا۔ پَتہٕ دوٚپُن، "ہے، أمۍ سٕنٛز خانٛداری کۭژاہ نیک چھِ، میٛٲنۍ یہِ سوٚن۔" حالانکہِ سۄنَن چھَنہٕ اتفاق آسان۔ یِمَن گوٚو کیٛاہ؟ شرٛاکھ تہٕ ماز یِتھ پٲٹھۍ واد واد چھِنہٕ آسان، تَتہِ دوٚپ، "بَڑٕ نیک چھِ یہِ، البتہ کَتھ چھِ یِتھ پٲٹھۍ، یہِ چھُے نہٕ میون حقہٕ۔" دوٚپُن، "کیٛاہ چون حق کیٛاہ چھُ؟" دوٚپُن، "ییٚلہِ سُہ لاسٹ چکر درٛایاو ییٚتہِ، تٔمِس گوٚو تھوڑا، تھوڑا گٔیَس تیز کلٲمی مےٚ سۭتۍ، تٔمۍ دیُت مےٚ طلاق۔" تٔمۍ کیٛاہ دیُت؟ طلاق۔ لہذا تٔمۍ چھُ مےٚ طلاق دیُن، لہذا مےٚ تَرِ نہٕ یہِ حِصہٕ، یہِ نہِ ژٕ واپس۔ یہِ کیٛاہ نہِ؟ واپس۔ تٔمۍ اوٚن واپس، پَتہٕ تھوٚوُن برابر۔ ییٖتیٛاہ ٲسۍ سٲنۍ اسلاف خۄدایَس کھۄژَن وٲلۍ۔ اَکھ عالم اَکھ چھُ، یہِ گُزریٛاو، یہِ وُچھ کٔمۍ تام ننٛگہٕ مٲدانَس منٛز بِہِتھ، ننٛگہٕ أمِس پَلو کٔڑِتھ۔ ییٚمِس شاگرد عٲلِم اوس، شاگردَن ووٚن، "حضرت، یہِ کیٛاہ دٔلیٖل چھِ؟" دوٚپُن، "مےٚ آیہِ ہمسایہِ سٕژَن اَکھ۔" کیٛاہ آیہِ؟ سُہ سٕژَن چھِ گَرِ روٗزمٕژ، مہربٲنی کٔرِتھ سُہ سٕژَن واتناو تہٕ تِمَن۔ ووت سُہ فلٲنۍ جایہِ، پَزے ٲس سُہ سٕژَن تٔتی۔ کٔرنَس واپس، کٔرنَس واپس۔ لہذا یہِ چھُ کہِ یہِ زٔمیٖن چھُنہٕ کٲنٛسہِ کھیوٚمُت، یہِ دُنیا چھُنہٕ کٲنٛسہِ، وۄنۍ چھِ ضروٗریات۔ کیٛاہ چھِ؟ ضروٗریات۔ البتہ ضروٗریات کیٛاہ کَرو أسۍ؟ یِتھ پٲٹھۍ روزو، یِتھ پٲٹھۍ کھٮ۪مو زِ خۄداے تہِ گژھِ رٲضۍ گژھُن، بنٛدٕ تہِ گژھن رٲضۍ۔ نہ کَرو پانہٕ ؤنۍ کیٛاہ گوٚو؟ پانہٕ ؤنۍ گٔے مُژُکری، نہ دِل ملوٗلی گٔے، یَکُت روٗد نہٕ کینٛہہ، اَمہِ سۭتۍ چھِ پرٛابلِم گژھان۔ تہٕ یِم سٲری چیٖز یُس چھُ، سُہ چھُ اَسہِ قرآن ہیٚچھناوان۔ اور شریعت بورڈ چھُ اَمی خٲطرٕ یِوان قٲیِم کرنہٕ، اَسہِ گژھِ خۄداے سٕنٛز وَتھ پَتہ لَگٕنۍ، جناب رسوٗلِ پاک صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ پَتہ لَگُن۔ تہٕ اَسہِ یُس تہِ کانٛہہ فٲصلہٕ آسہِ، یُس تہِ کانٛہہ مسلہٕ آسہِ گَرَس منٛز، أسۍ گژھو شریعتَس پرٛژھٕنۍ۔ کیٛاہ گژھو؟ شریعتَس گژھو پرٛژھٕنۍ اور شریعت مُطٲبِق گژھو کَرٕنۍ، تیٚلہِ چھُ سون دُنیا تہِ دیٖن بَنان۔ دیٖن تہِ، دُنیا تہِ چھُ۔ اللہ تعالیٰ دِنۍ یِمَن کَتھَن پٮ۪ٹھ عمل کَرنُک توفیٖق۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله۔